توے فرموو رسول پاک صلی اللہ علیہ وسلم۔ گٮ۪وُن ہسا چھُ مُضِر تہِ تہٕ مُفیٖد تہِ۔ سوال کوٚرُکھ، یا رسول اللہ، اگر مُفیٖد چھُ، مُضِر کیٛازِ چھُ؟ مُضِرے چھُ، مُفیٖد کیٛاہ چھُ؟ فرمووُکھ، مُفیٖد چھُ یہِ تُہنٛدِ خٲطرٕ، ییٚمِس پتہ آسہِ بہٕ کیٛاہ وَنان چھُس۔ تہٕ بوزن وٲلِس ترِ فِکرِ، مےٚ کیٛاہ بوٗز۔ تیٚلہِ چھُ مُفیٖد۔ مُضِر چھُ تٔمۍ سٕنٛدِ پَتھِ پٮ۪ٹھ چھِ 18,000 عالم، یہِ چھُ فارسی پٲٹھۍ، یا 18,000 عالم۔ ییٚمہِ ساتہٕ یہِ اکھ مولوی بوزِ، دَپہِ، یہِ چھُ شٲعر ڈوٚلمُت، سُہ کَڑِ لیٚکھ تہِ أمِس۔ دَپہِ، مُف چھُنہٕ بذاتِ خود کِہیٖنۍ، پَکھ تہٕ حظ کیٛاہ چھُ؟ أمۍ ما ووٚن مٔہۍ سٕنٛزِ، أمۍ ووٚن مٔہۍ سٕنٛزِ پَکھِ پٮ۪ٹھ۔ چھا مو کینٛہہ؟ اَتھَس منٛز یہِ آسہِ ساس لَچھ بوٚد مُف یہِ آسہِ اَتھَس منٛز، بیٚیہِ مارٕ، بیٚیہِ لَگہِ نہٕ پَے کِہیٖنۍ۔ نہ حظ، خوٗن تہِ نیرِ نہٕ تِمَن بِچارٮ۪ن کِہیٖنۍ۔ فکشفنا، بیٚیہِ پَرٕ بہٕ۔ عنک غطاءک، یِم ژےٚ أچھن منٛز غفلتٕکۍ پردٕ ٲسی، دِلس پٮ۪ٹھ تہِ ٲسی، دٮ۪ماغس منٛز تہِ ٲسی، ژٕ اوسُکھ أکِس بدل دُنیاہس منٛز، انہِ گٹہِ ہٕنٛدِس دُنیاہس منٛز۔ آز ییٚلہِ ژٕ وۄنۍ سون بنیوکھ، ییٚلہِ ژٕ وۄنۍ نزدیٖکی گٔیَکھ، ژٕ بنیوکھ سون خاص بندٕ، ژےٚ ہسا تُلی اَسہِ یِم سٲری غفلتٕکۍ پردٕ، اَسہِ تہِ ؤتھۍ تن یِم غفلتٕکۍ پردٕ۔ یِم بوزان آسن، تِم چھِنہٕ مےٚ مولوی حظ، ویسے چھُس نہٕ بہٕ مولوی کینٛہہ، مگر وۄنۍ ییٚتٮ۪ن فیٖلڈِ پٮ۪ٹھ کھوٚتُس، مےٚ تہِ چھِ اَمِچ پتہ کینٛہہ۔ یِتھَے پٲٹھۍ چھُ انجینئری ہُنٛد شعبہٕ نِوان۔ تَتہِ تہِ چھِ پَنٕنۍ الگ ٹرمز، تِم تَرن نہٕ ڈاکٹر تام۔ اَکُے تام چھُ محمد گٲمی صٲبن سبق ترٛووُن أتی، درسگاہ ترٛووُن أتی، یہِ گوٚو فنا أتھۍ سۭتۍ۔ رٮ۪تہٕ وادن چھُ یہِ ژھانٛڈان أمِس یہِ لبن بہٕ۔ یِہوٚے گوٚو وجہ، أسۍ چھِ وَنان أکِس صوٗفی سٕنٛز دٔلیٖل۔ أمی چھُ یہِ ووٚنمُت، مٔہۍ سٕنٛزِ پَکھِ پٮ۪ٹھ چھُ 18,000 عالم۔ گوٚو علمی دُنیاہَس منٛز آو پَتہٕ صوٗفیت کِس دُنیاہَس منٛز۔ أمۍ ؤنۍ اَتٮ۪ن دٔلیٖل اَکھ، وۄنۍ وٕچھُم أمِس ووٚتھ پردٕ أچھَن۔ کُس پردٕ؟ ییٚلہِ اَتھ مقامَس پٮ۪ٹھ چھُ واتناوان، أمِس چھُ نظرن تل 18,000 عالم کرُن۔ أمِس چھُ عینِ الیقین۔ أسۍ چھِ وَنان قبرِ ہُنٛد عذاب چھُ۔ صوٗفیَس چھُ پتہ قبرِ ہُنٛد عذاب کِتھ پٲٹھۍ چھُ۔ أسۍ چھِ وَنان مرنہٕ پتہٕ زِندٕ گژھُن چھُ۔ یہِ چھُ اَسہِ یقیٖن۔ اَتھ پٮ۪ٹھ چھُ اَسہِ یقیٖن ضروٗری کرُن، کیٛازِ سانہِ ایٖمانُک چھُ یِہوٚے۔ الرحمن الرحیم۔ السلام علیکم ناظرین محترم، تُہۍ چھِو وٕچھان وائس آف صوفیزم تہٕ بہٕ چھُس تۄہہِ سۭتۍ تُہنٛدِس خدمتس منٛز بٹ صاحب۔ تہٕ سارنٕے دوستن وژھِ وٕنجہِ استقبال کران بزمِ ملاقات کِس بیٚیِس أکِس نشستس منٛز۔ مےٚ چھِ اُمید کہِ تُہۍ سٲری دوست ٲسِو خۄش تہٕ خۄشحال، وارٕ وارٕ روٗزِو انشاءاللہ۔ اللہ تعالیٰ تھٲینو صحت و سلامت، بخیر و عافیت پننٮ۪ن گرن منٛز۔ مےٚ چھِ اُمید کہِ بزمِ ملاقات کِس سلسلس منٛز تۄہہِ سارنٕے دوستن ہٕنٛدِس یِتھ پٲٹھۍ زن تعاوُن روزان چھُ۔ تُہنٛدِس سکرینس پٮ۪ٹھ نظرِ گژھان شخصیت عبدالغنی بٹ صٲب، یِم زن وۄترہال علاقس سۭتۍ تعلق تھاوان چھِ تہٕ یِم زن رنگ رنگ چھِ أسۍ وٕچھان کہِ یِہنٛدۍ پروگرام چھِ آسان سوشل میڈیاہس پٮ۪ٹھ۔ تہٕ أسۍ کرو آز یِمن سۭتۍ کتھ۔ اَسہِ سپدیو یِمن ملاقات فقیٖر لون عبداللہ رحمتہ اللہ علیہ سٕنٛدِس یتھ یومِ وصالس پٮ۪ٹھ، تہٕ یِہُنٛد تشریٖف اوس ییٚتہِ، تہٕ أسۍ کرو یِمن سۭتۍ کینٛہہ کتھ باتھ کرنٕچ کوٗشش، زانو ییٚمہِ محفلِ سماعس متعلق تہٕ یِم دۄہ انعقاد سپدان چھُ، امیُک مُدعا مقصد کیٛاہ چھُ روزان۔ سٮ۪ٹھاہ شُکریہ۔ تۄہہِ نِش یژھو زانُن کہِ آز لون عبداللہ صٲب یَتھ دۄہَس پٮ۪ٹھ چھُ محفلِ سماعُک انعقاد سپدان، کیٛاہ مُدعا مقصد چھُ؟ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اتھ کتھِ متعلق کینٛہہ وننہٕ برونٛہہ کرو أسۍ سلام سارنٕے یِم زن ییٚمہِ میٖڈیا کہِ ذٔریعہٕ سٲنۍ کتھ بوزن۔ أسۍ چھِ وٕنکیٚس ضلع بڈگام کِس أکِس خاص تہٕ مشہوٗر علاقس اندر، یُس چاڈورہ سۭتۍ وابستہٕ چھُ، تہٕ اکھ سُہ گام یتھ نوبُگ ونان چھِ۔ تہٕ یہِ چھِ گۄڈٕنِچ لٹھ ییٚلہِ بہٕ گامس منٛز سڑکہِ منٛز، یعنی اندر ژاس ییٚتہِ، تہٕ اکہِ دۄیہِ لٹہِ چھُس گاڑِ منٛز پوٚکمُت، مگر گۄڈٕنِچ لٹہِ ژاس گامس منٛز۔ اتھ چھُ وجہ یہِ کہِ راتھ کالچس آو مےٚ فون 4 بجہِ ہیوٗ لگ بگ۔ أسۍ حظ چھِ سٮ۪ٹھاہ انتظارس، اگر تُہۍ تہِ أنِو تشریٖف، اَسہِ حظ چھُ میٖر لون عبداللہ صٲبُن ییٚتہِ یومِ وصال مناوُن۔ تہٕ أتھۍ بارس منٛز آس بہٕ، مےٚ کٔر یِہٕنٛز دعوت قبوٗل، تہٕ ییٚتہِ ٲس دۄہس محفلِ سماع، وٕنکیٚس تہِ چلان چھُ یہِ۔ تہٕ بہٕ چھُس سارنٕے تۄہہِ اتھ بارس منٛز پنٕنۍ خلوٗص بٔرٕژ سلام پیش کران۔ ییٚتٮ۪ن حظ چھُ جناب گژھان اکھ اختلاف اکھ کہِ اگر محفلِ سماع چھِ ییٚتہِ، گٮ۪ونٕچ محفل کٲشِر پٲٹھۍ، مولوِیَس کیٛاہ اتھ سۭتۍ کٲم؟ کیٛازِ یِم اَسہِ پنٕنۍ بٲے چھِ، علماء بٲے، ییٚلہِ تِم کالچس یہِ وٕچھان یا باقٕے جایہِ تہِ چھِ وٕچھان، پننہِ جایہِ چھُ گژھان اکھ سوال اکھ پٲدٕ، مولوین تہٕ اتھ چھنہٕ کٲم کِہیٖنۍ۔ تہٕ یہِ ہسا چھُ اکھ جماعت اکھ صوٗفیزم، یِم چھِ یِہوٚے مستہٕ جماعت اکھ، أڑۍ ہور أڑۍ یور، تہٕ مگر مولویَس پزِ ہے نہٕ اتھ منٛز گژھُن، تہٕ خاص کر پتہٕ سٹیجس پٮ۪ٹھ کھسُن۔ تہٕ بہٕ چھُس مانان یہِ چھُ سٮ۪ٹھاہ اصل کتھ میانٮ۪ن علماء باین ہٕنٛدۍ، بہٕ چھُس اتھ مبارک کران۔ اتھ چھُس بہٕ ییٚمہِ آیہِ جواب یژھان دیُن مختصرن ییٚتہِ۔ دُنیاہس منٛز چھِ ہتہٕ بٔدۍ شعبہٕ، یعنی ہتہٕ بٔدۍ ڈپارٹمنٹ۔ أسۍ نِمو طبی شعبہٕ اکھ، ڈاکٹرن ہُنٛد۔ تِمن چھِ پننہِ طبی دُنیہٕچ پنٕنۍ لینگویج، یتھ دواہن ہٕنٛدۍ مختلف ناو چھِ، لچھن منٛز۔ پتہٕ تِم دوٲیات سانٮ۪ن انسانن سۭتۍ وابستہٕ چھِ، یِم زن چوٕ چاروٲے چھِ، سۄ تہِ چھِ ڈاکٹری، تِمن سۭتۍ وابستہٕ چھِ۔ بچن ہُنٛد چھُ اکھ شعبہٕ، مستوراتن ہُنٛد چھُ اکھ شعبہٕ۔ تہٕ مختلف چھِ اتھ طبی دُنیاہس منٛز، مثلاً اسہِ کۭتیاہ ہسپتال چھِ ییٚتہِ کشمیرس منٛز، مختلف ہسپتال، بچہِ ہسپتال چھُ، چھاتہِ ہُنٛد ہسپتال چھُ، یہِ ہسا یہِ زنٮ۪ن ہُنٛد ہسپتال چھُ، یِم چھِ انسانن ہٕنٛدۍ۔ امہِ پتہٕ چھُ پتہٕ چوٕ چاروٲے۔ گوٚو اگر أسۍ اَکُے شعبہٕ نِمو، طبی دُنیا، اگر بوٚڑ بارٕ عٲلِم تہِ آسہِ، یہِ تھاوون اَتھ طبی دُنیہکِس دوا خانس منٛز، یہِ ہیٚکہِ کانٛہہ دوا بوتل کٲنٛسہِ دِتھ؟ أمِس یی اورٕ کانٛہہ، مےٚ دِ حظ دوا بوتل، مگر یہِ چھُ عٲلِم، بوٚڑ بارٕ عٲلِم، یہِ ہیٚکیٛاہ أمِس دوا بوتل دِتھ؟ أمِس وَتھِ نہٕ سُہ ناو، أمِس چھُنہٕ پَیی یہِ بوتل کَتٮ۪تھ چھِ۔ اَتھ کیٛاہ وجہ چھُ؟ اَتھ چھُ وجہ، یہِ چھُنہٕ اَتھ شعبس سۭتۍ۔ أمۍ چھَنہٕ یہِ ڈاکٹری پٔرمٕژ۔ اَتٮ۪ن ہیٚکہِ کمپاوڈر اگر آسہِ اَتٮ۪ن، اگر تٔمۍ کمٕے تہِ آسہِ پوٚرمُت، مگر دوا سۭتۍ آسٮ۪ن کاربار کوٚرمُت، أمۍ آسہِ اَتھ سۭتۍ لۄے پھَے تھٲومٕژ، یہِ ہیٚکہِ یکدم وٲلِتھ المارِ منٛز یِہوٚے دوا بوتل۔ یُس وۄنۍ مےٚ ہیوٗ اَتٮ۪ن آسہِ، بہٕ ہیٚکہٕ گگر دوا تہِ دِتھ أمِس۔ بہٕ ہیٚکہٕ أمِس، اگر أمِس تپھ آسہِ، بہٕ ہیٚکہٕ دِتھ بدل دوا، ییٚمہِ سۭتۍ بٮ۪مارس آزار واتہِ۔ اَتھ چھُ وجہ یِہوٚے کہِ یُس یہِ طبی دُنیہٕکۍ یِم ٹرمز چھِ، اَتھ وَنو أسۍ الفاظ چھِ، پنٕنۍ لنگویج چھےٚ، یہِ چھَنہٕ ہُمِس مولویَس پتہ کینٛہہ۔ یہِ چھَنہٕ مےٚ مولویَس، ویسے چھُس نہٕ بہٕ مولوی کینٛہہ، مگر وۄنۍ ییٚتٮ۪ن فیٖلڈ پٮ۪ٹھ کھوٚتُس، مےٚ تہِ چھےٚ اَمِچ پتہ کینٛہہ۔ یِتھَے پٲٹھۍ چھُ انجینئری ہُنٛد شعبہٕ نِوان۔ تَتہِ تہِ چھِ پنٕنۍ الگ ٹرمز، تِم ترن نہٕ ڈاکٹرس فِکرِ کینٛہہ۔ وۄنۍ زن نِمون انجینئری ٹرمز منٛز، أسۍ نِمون ڈاکٹر کٔدلس پٮ۪ٹھ، اکھ بوٚڑ بارٕ ہوٲیی کٔدل یِم اَسہِ وٕنکیٚس بنان چھِ ییٚتہِ۔ اوٚتن نِمون أسۍ ڈاکٹر، ژٕ دِ سا نِشان اَتھ، بیٚیہِ وَن سا کیٛاہ کیٛاہ لگہِ اَتھ، تٔمِس چھُنہٕ کُنہِ چیٖز پتہ۔ اَتٮ۪ن ہیٚکہِ اکھ انجینئر ؤنِتھ، ییٚمۍ وُمرِ یِہوٚے دٔلیٖل چھےٚ پٔرمٕژ، یِہوٚے کِتاب چھےٚ پٔرمٕژ، سُے دِیہِ نِشانہٕ کُس پِلر کَتٮ۪تھ گژھِ، کوٗتاہ گژھِ وایڈنگ، کوٗتاہ گژھِ ہایٹ، کوٗتاہ گژھِ۔ پتہٕ وٕچھِ زٔمیٖن ہُنٛد معیار تہِ سُے، یہِ زٔمیٖن کوٗتاہ بار ژالہِ۔ یہِ ہیٚکہِ نہٕ اکھ ڈاکٹر، یہِ ہسا یہِ، اَتٮ۪ن گیس کٔرِتھ کِہیٖنۍ۔ یِتھَے پٲٹھۍ چھِ مُختٔلِف شعبہٕ، أسۍ نِمو وۄنۍ، وۄنۍ چھُ اَتٮ۪ن مُختٔلِف شعبہٕ چھِنہ، أسۍ نِمو وۄنۍ شریعت۔ شریعت چھُ اکھ بوٚڑ بار شعبہٕ، سُہ چھُ سون ڈیکٹِک، سُہ چھُ سون دستار، سُہ چھُ سون۔ تہٕ أسۍ نِمون وۄنۍ انجینئر اوٚتَتھ۔ دَپوس، ژٕ وَن سا دۄدٕ کِس بارس منٛز، نِکاح کِس بارس منٛز، طلاق کِس بارس منٛز۔ چھِنہ یِم واریاہ، سُہ تہِ ہیٚکہِ نہٕ اَتٮ۪ن انجینئر دَپہِ، مےٚ نہ حظ چھُنہٕ یہِ شرح پوٚرمُت کِہیٖنۍ، بہٕ نہ حظ چھُس نہٕ اَتھ علمس سۭتۍ کِہیٖنۍ۔ نِمون وۄنۍ یِہوٚے ڈاکٹر، نہ ہیٚکہِ ڈاکٹر اَتٮ۪تھ ؤنِتھ کینٛہہ، اَتٮ۪ن آسہِ ییٚمۍ کُنہِ جایہِ پوٚرمُت آسہِ، کانٛہہ دارالعلومس منٛز آسہِ پوٚرمُت یا بدل پٲٹھۍ آسن پوٚرمُت، تہٕ سُہ ہیٚکہِ ؤنِتھ، آ، یتھ دۄدٕ کِس بارس منٛز یا نِکاح کِس بارس منٛز یا نٮ۪مازِ ہٕنٛدِس بارس منٛز یا روزن ہٕنٛدِس بارس منٛز، سُہ ہیٚکہِ کانٛہہ کتھ ؤنِتھ یۄس معتبر آسہِ۔ وۄنۍ یِم آیہِ کینٛہہ شعبہٕ ییٚتٮ۪تھ، یِتھَے پٲٹھۍ چھُ اَسہِ پنٕنۍ پنٕنۍ بوٗلۍ، أسۍ نِمو وازٕ۔ وازٕ چھِنہ یِم حظ رَنان۔ ییٚتہِ تِم پنٕنۍ وازٕ بٲے سَمان چھِ وُرِ پٮ۪ٹھ، خانٛدار تہِ چھُ آسان أتی۔ تِم حظ چھِ لایلَس پٮ۪ٹھ سۄ بوٗلۍ کران، خانٛدارَس چھُنہٕ تران فِکرے یِم کیٛاہ چھِ۔ تِم چھِ باجے آسان چھِ تِمن پنٕنۍ پٲٹھۍ وازوان گوٚمُت خراب، تِم چھِ پتہٕ سۄ بوٗلۍ کران ییٚتٮ۪ن خانٛدارس چھَنہٕ، تِم چھِ پتہٕ پرٛٮ۪ژٕ پران، خانٛدار چھُ آسان أتی۔ حالانکہِ تِمو چھُنہٕ بِچاریو نہ پوٚرمُت کینٛہہ، نہ چھِ تِم کُنہِ دارالعلومس منٛز گٔمٕتۍ، مگر اَکہِ کینٛہہ ٹٔرمہٕ چھِ تِمن منٛز پنٕنۍ پٲٹھۍ یِم نہٕ باقین تران چھِ فِکرِ کینٛہہ، مگر ہُمِس چھِ تران فِکرِ۔ جناب، تۄہہِ نِش یژھو زانُن کہِ أسۍ واتو توٚتُے۔ ییٚتٮ۪ن بہٕ وۄنۍ یتھ محفلہِ سماعس منٛز چھُس یا باقین جاین چھُس آسان، مےٚ ووٚن یہِ امے موٗجوٗب کہِ تِم ہٮ۪کن یہِ ؤنِتھ، تہٕ یہِ چھُ برحق۔ تِمن چھُس بہٕ وۄنۍ گُزٲرِش کران، یُس یہِ محفلہِ موسیقی چھےٚ، صوٗفین ہٕنٛز دٔلیٖل، صوٗفین ہُنٛد دُنیا، طریٖقتُک دُنیا، اتھ تہِ چھِ پنٕنۍ ٹٔرمہٕ، شریعتس تہِ پنٕنۍ ٹٔرمہٕ، حالانکہِ یہِ چھُ کُنُے، شریعت طریٖقت، اتھ چھنہٕ فرق کِہیٖنۍ، مگر ٹٔرمہٕ چھِ طریٖقتس منٛز الگ، صوٗفیتس منٛز الگ۔ یہِ صوٗفی شٲعری چھےٚ، تتھ منٛز تہِ چھِ انجینئری شعبٕکۍ پٲٹھۍ پننہِ ٹٔرمہٕ، یِتھے پٲٹھۍ طبی ٹٔرمہٕ۔ تہٕ ییٚمِس نہٕ یِم الفاظ فِکرِ ترن، تٔمِس کِنۍ چھُ یہِ بکواس۔ توے فرمو رسول پاک صلی اللہ علیہ وسلم۔ گٮ۪وُن ہسا چھُ مُضِر تہِ تہٕ مُفیٖد۔ سوال کوٚرُکھ، یا رسول اللہ، اگر مُفیٖد چھُ، مُضِر کیٛازِ چھُ؟ مُضِرے چھُ، مُفیٖد کیٛاہ چھُ؟ فرمووُکھ، مُفیٖد چھُ یہِ تٕہنٛدِ خٲطرٕ، ییٚمِس پتہ آسہِ بہٕ کیٛاہ وَنان چھُس۔ تہٕ بوزن وٲلِس ترِ فِکرِ مےٚ کیٛاہ بوٗز۔ تیٚلہِ چھُ مُفیٖد۔ مُضِر چھُ تٔمۍ سٕنٛدِ خٲطرٕ یُس وَنان آسہِ، مگر پتہ چھَس نہٕ بہٕ کیٛاہ چھُس وَنان۔ یُس بوزان آسہِ، پتہ چھَس نہٕ بہٕ کیٛاہ چھُس بوزان۔ یہِ چھُ آوازا کنن بوزان، کانٛہہ کۄس آواز آسہِ، یہِ چھُ دۄکھ کران، فرمووُکھ ہُمۍ سٕنٛدِ خٲطرٕ چھُ مُضِر۔ أمِس پزِ اَمہِ محفلہِ منٛز تھوٚد وۄتھُن، أمِس پزِ پننِس کارس کُن گژھُن۔ ییٚمِس وۄنۍ یہِ دوا چھُ پننِس روحس، أمِس چھِ اَمِکۍ الفاظ تران فِکرِ، أمِس چھِ اَمچہِ ٹٔرمہٕ تران فِکرِ۔ گوٚو، أمۍ چھُ اَتھ دُنیاہَس منٛز کَتہِ تام حرفہٕ زان کٔرمٕژ۔ ہُمۍ چھَنہٕ حرفہٕ زان کٔرمٕژ کِہیٖنۍ، ییٚمِس نہٕ یہِ ویان چھُ۔ اوٚتَن اَنون وۄنۍ أسۍ مولوی اَکھ، اَتھ صوٗفی شٲعری منٛز، صوٗفی دُنیاہَس اَندَر۔ اَکھ ٹٔرما کَرٕ بہٕ ییٚتٮ۪ن تُہٕنٛدِ تبرُکَن۔ صوٗفیَن چھُ حدٕ پَتہٕ سُمارُس تہِ کٔرمٕژ۔ فرموو أکۍ صوٗفی شٲعرَن، مٔہۍ سٕنٛزِ پَکھِ پٮ۪ٹھ چھِ 18,000 عالم۔ آسمانو زمین، لوحو قلم، یہِ کینٛژھا چھُ، کوہو بیابان۔ یعنی 18,000 عالم شُمار ما چھُ؟ چھُ خۄداے سٕنٛدِ پتہ تِم کۭتیاہ گوٚو چھِ۔ تہٕ یہِ صوٗفی شٲعر وَنان، یِم ہسا چھِ تٔڑِتھ مٔہۍ سٕنٛزِ پَکھِ پٮ۪ٹھ۔ مٔہۍ سٕنٛزِ پَکھِ پٮ۪ٹھ چھِ 18,000 عالم، یہِ چھُ فارسی پٲٹھۍ، یا 18,000 عالم۔ ییٚمہِ ساتہٕ یہِ اکھ مولوی بوزِ، دَپہِ، یہِ چھُ شٲعر ڈوٚلمُت، سُہ کَڑِ لیٚکچہِ أمِس۔ دَپہِ، مُہہ چھُنہٕ بذاتِ خود کِہیٖنۍ، پَکھ تٕہٕنٛز کیٛاہ چھِ؟ أمۍ ما ووٚن مٔہۍ سٕنٛزِ پَکھِ، أمۍ ووٚن مٔہۍ سٕنٛزِ پَکھِ پٮ۪ٹھ۔ چھا مُہہ کینٛہہ؟ اَتھَس منٛز یہِ آسہِ ساس لَچھ بوٚد مُہہ یہِ آسہِ اَتھَس منٛز، بیٚیہِ مارٕ، بیٚیہِ لَگہِ نہٕ پَیی کِہیٖنۍ۔ محض خوٗن تہِ نیرِ نہٕ تِمَن بِچارٮ۪ن کِہیٖنۍ۔ تِم گٔے واریاہ مٔہۍ ییٚلہِ اَتھَس منٛز تھاوو۔ ییٚلہِ وۄنۍ اَکھ مُہہ پَتہٕ تٕہٕنٛز پَکھ، یہِ چھا حض کانٛہہ موجوٗدہ؟ مہربٲنی کٔرِتھ۔ چھا؟ اَتُن اَنون مُفتی، خاص سُہ کشمیٖرُک مُفتی آسہِ، یا بٔڑۍ بٔڑۍ علماء یِم زَن زیٖٹھۍ ناو لیکھان چھِ، یِمَن وَنو، یُس یہِ شٲعر چھُ، یہِ حض چھُ اِنسان اَکھ اوسمُت۔ یہِ تہِ حض چھُ ییٚمے کشمیٖرُک۔ أمِس ؤنۍ تو تُہۍ، یہِ کیٛاہ ووٚنمُت چھُ؟ یِم دَپَن، سیوٚد دَپَن، کَتہِ آسہِ 18,000، کَتھ پٮ۪ٹھ آسہِ؟ یہِ کِتھ پٲٹھۍ ہیٚکہِ گٔژھِتھ؟ یہِ نَے ہیٚکی نہٕ کینٛہہ۔ ییٚتہِ چھُنہٕ گُر نَے، بٔڑۍ بٔڑۍ یہِ ہسا یہِ ڈوزر چھِ، تِم نَے ہٮ۪کَن نہٕ یہِ مٔہۍ سٕنٛز پَکھ کینٛہہ، تِمَن چھُنہٕ خطر۔ کیٛازِ تِہِنٛزٕ ٹٔرمہٕ چھِ الگ۔ دۄدَس کِس بارَس منٛز، نٮ۪مازَن ہِنٛدِ بارَس منٛز، تَتٮ۪ن ووٚن تِمو، أسۍ ہسا بَنو، أسۍ ہسا بَنو۔ یِتھَے پٲٹھۍ چھُ یہِ صوٗفی اَتٮ۪ن، یہِ چھُ پنٛنِس صوٗفیتَس منٛز عٲلِم۔ أمۍ چھُ اَتھ درسگاہَس منٛز پوٚرمُت۔ أمۍ کوٚر شرح۔ ییٚلہِ أمۍ یہِ دُنیا وُچھ، عٲلِم چھُ بوزان، یَتھ علم الیقین وَنان چھِ۔ سُہ چھُ بوزان 18,000 عالم۔ مےٚ تہِ چھُ بوٗزمُت، ژےٚ تہِ چھُے بوٗزمُت۔ مگر اَکھ صوٗفی، أمِس چھُ نظرن تل 18,000 عالم کرُن۔ أمِس چھُ عین الیقین۔ أسۍ چھِ وَنان قبرِ ہُنٛد عذاب چھُ۔ صوٗفیَس چھُ پتہ قبرِ ہُنٛد عذاب کِتھ پٲٹھۍ چھُ۔ أسۍ چھِ وَنان مرنہٕ پتہٕ زِندٕ گژھُن چھُ۔ یہِ چھُ اَسہِ یقیٖن۔ اَتھ پٮ۪ٹھ چھُ اَسہِ یقیٖن ضروٗری کَرُن، کیٛازِ سانہِ ایٖمانُک چھُ یِہوٚے۔ مگر اَکھ صوٗفی چھُ ییٚتھۍ دُنیاہَس منٛز مران تہٕ ییٚتھۍ دُنیاہَس منٛز چھُ زِندٕ تہِ گژھان۔ یعنی یِم چیٖز نہٕ اَسہِ نظرَنٕے تَل چھِ۔ تہٕ اگر سٲری علماء سوٚمبراوکھ، بہٕ کَرٕ کشمیٖرٕچ کَتھ وۄنۍ، کشمیٖر نٮ۪بر کَرو، کال کَرو پننہِ کشمیٖر۔ یِم سوٚمبراوکھ سٲری، دوٚپُکھ، تُہۍ ؤنِو سا، ییٚمۍ، یہِ چھُ محمد گٲمی سُنٛد کلام رحمتہ اللہ علیہ، مٔہۍ سٕنٛزِ پَکھِ پٮ۪ٹھ چھِ 18، حالانکہ سُہ اوس عٲلمِ ظٲہِر تہِ۔ تٔمۍ چھُ عٲلمِ ظٲہِر کہِ حِسابہٕ چھےٚ تٔمۍ لیٚچھمَژٕ تِمہٕ مثنوی، یِم مولانا جٲمی صٲبَن چھِ لیٚچھمٕژ، پنج گنج یا خمسہ چھِ وَنان تِمَن۔ تِمَن منٛز چھِ پانٛژھ مثنوی فارسی پٲٹھۍ جٲمی صٲبَن تہِ لیٚچھمَژ، نظامی صٲبَن تہِ لیٚچھمَژ اور یہِ ہسا یہِ خسرو صٲبَن تہِ چھِ لیٚچھمَژ، مگر پٔرشَنَس منٛز۔ سٲنۍ محمود گٲمی صٲبَن کوٚر یِمَن ترجمہٕ کٲشِر پٲٹھۍ۔ گوٚو، أمِس چھُ پَتہٕ کٲشُر نظامی وَنوس، کٲشُر جٲمی، سُہ چھُ محمود گٲمی صٲب۔ اَمہِ پَتہٕ کۭژاہ شٲعری چھِ تٕہٕنٛز، تہٕ سُہ چھُ اوسمُت اَکھ عٲلِم اَکھ۔ ییٚمہِ ساتہٕ سُہ فقیٖری منٛز ژاو، اَمہِ ساتہٕ اوس سُہ درس دِوان آنٛگنَس منٛز، تَمہِ ساتہٕ طٲلبہِ علمَن۔ کیٛازِ سکوٗل فکوٗل ما ٲسۍ، تَمہِ ساتہٕ ٲسۍ ووکھَن صٲب پَرناوان پنٛنٮ۪ن آنٛگنَن۔ دَپان، أمِس تہِ اوس علمُک بوش واریاہ۔ کیٛازِ آسان چھُ، ییٚلہِ کانٛہہ چیٖز چھُ اِنسانَس آسان، أمِس چھُ آسان۔ اَپٲرۍ درٛاو قلندر اَکھ، اَپٲرۍ درٛاو صوٗفی اَکھ، تہٕ أمۍ دوٚپ أمِس، محمدیا، مےٚ تہِ تہٕ تَمو۔ محمدیا ووٚننَس، أمۍ ووٚن نہٕ أمِس عٲلِم صٲب، أمۍ نَے ووٚن نہٕ أمِس ووکھَن صٲب کینٛہہ، کیٛازِ یِمَن ما چھِ گرٛینہٕ آسان۔ تہٕ ہُہ أمِس تہِ اوس اللہ تعالیٰ ہَن سیٖنہٕ دیُتمُت کُشاد، أمۍ کوٚر أمِس تَمو، دوٚپنَس، ژٕ چےٚ اَکھ دام۔ اَکُے دام چوٚو محمد گٲمی صٲبَن، سبق ترٛووُن أتی، درسگاہ ترٛووُن أتی، یہِ گوٚو فنا أتھۍ سۭتۍ۔ رٮ۪تہٕ وادَن چھُ یہِ ژھانٛڈان أمِس یہِ لَبَن بہٕ۔ یِہوٚے گوٚو وجہ، أسۍ چھِ وَنان أکِس صوٗفی سٕنٛز دٔلیٖل۔ أمی چھُ یہِ ووٚنمُت، مٔہۍ سٕنٛزِ پَکھِ پٮ۪ٹھ چھُ 18,000 عالم۔ گوٚو، علمی دُنیاہَس منٛز آو پَتہٕ صوٗفیت کِس دُنیاہَس منٛز۔ أمۍ ؤنۍ اَتٮ۪ن دٔلیٖل اَکھ، وۄنۍ وٕچھُم أمِس ووٚتھ پردٕ أچھَن۔ کُس پردٕ؟ ییٚلہِ اَتھ مقامَس پٮ۪ٹھ چھُ واتناوان اللہ تعالیٰ، پَتہٕ وَنان سُہ، فَکَشَفْنَا عَنْکَ غِطَاءَکَ۔ أمِس مردِ مومنس، أمِس فقیٖرِ خۄدایَس چھُ وَنان، وۄنۍ سُہ ووتُکھ ژٕ أکِس سٹیجس پٮ۪ٹھ، أسۍ چھِ ژےٚ وۄنۍ ییٚتہِ چانٮ۪ن چشمن ہٕنٛدۍ پردٕ تھوٚد تُلان۔ یعنی غفلتٕکۍ، فَکَشَفْنَا، بیٚیہِ پَرٕ بہٕ، عنک غطاءک، یِم ژےٚ أچھن منٛز غفلتٕکۍ پردٕ ٲسی، دِلس پٮ۪ٹھ تہِ ٲسی، دٮ۪ماغس منٛز تہِ ٲسی، ژٕ اوسُکھ أکِس بدل دُنیاہس منٛز، انہِ گٹہِ ہٕنٛدِس دُنیاہس منٛز۔ آز ییٚلہِ ژٕ وۄنۍ سون بنیوکھ، ییٚلہِ ژٕ وۄنۍ نزدیٖکی گٔیَکھ، ژٕ بنیوکھ سون خاص بندٕ، ژےٚ ہسا تُلی اَسہِ یِم سٲری غفلتٕکۍ پردٕ، اَسہِ تہِ ؤتھۍ تن یِم غفلتٕکۍ پردٕ۔ یِم بوزان آسن تِمن۔ پتہٕ چھُ ونان اللہ تعالیٰ، فبصرک الیوم حدید، یوم حدید۔ آز ہسا بنیوو چون گاش، یعنی چانہِ وٕچھنُک طاقت، چٲنۍ بصارت، چٲنۍ بصیرت بنے آز وۄنۍ تیز تیز۔ حدید کوٚر اللہ تعالیٰ ہن استعمال۔ حدید چھُ ونان شِستٕرس۔ شِستٕر چھُ ساروی چیٖزو کھۄتہٕ مضبوٗط آسان۔ شِستٕرٕ پٮ۪ٹھ چھُ یہِ سورُے دُنیا۔ مثلاً ییٚکیٛاہ چھِ ژےٚ یہِ آلہٕ، کُنہِ نتہٕ کُنہِ رنٛگہٕ چھُ اتھ منٛز شِستٕر۔ کیٛازِ ییٚکیٛاہ چھِ گاگل ژےٚ، یہِ چھِ اَکہِ مِلہِ منٛز بنیمٕژ، ییٚتٮ۪ن شِستٕر آسہِ، یتھ پٮ۪ٹھ اوزار ییٚمِکۍ شِستٕر۔ گوٚو کانٛہہ تہِ چیٖز أسۍ نِمو، یہِ بٹُن چھُ اَسہِ لٲگِتھ ییٚتٮ۪ن۔ اَسہِ چھُ باسان بٹُن، مگر ییٚتہِ چھےٚ مِشیٖنہِ پٮ۪ٹھ آمُت لاگنہٕ۔ یہِ بنیومُت چھُ یہِ بٹُن کمہِ تام کارخانہٕ منٛز، سُہ چھُ شِستٕر۔ شِستٕرس چھِ مُختٔلِف قٕسم۔ تہٕ اللہ تعالیٰ ہن کوٚر اَتٮ۪تھ استعمال لفظ حدید۔ اے میانہِ بندٕ، ییٚتٮ۪ن وۄنۍ ژٕ وۄنۍ کھوٚتُکھ، یتھ شہرس منٛز ژٕ وۄنۍ آکھ، ژٕ بنیوکھ وۄنۍ میون اصلی رفیٖق۔ ژےٚ ہسا تُلٕے مےٚ وۄنۍ تِم سٲری زنگار، یُس ژےٚ دٮ۪ماغس اوسُے، دِلس اوسُے، پردٕ اوسُے چشمن۔ وۄنۍ چھے ژےٚ بصیرت تیز، تیز بصیرت۔ فبصرک یوم حدید۔ حدید وَنُن اَتٮ۪ن، سُہ چھُکھ ژٕ تیز وٕچھان۔ ژےٚ چھُے وۄنۍ یِہوٚے گوٚو، أمِس فقیٖرَس چھُ پَتہٕ یِوان بوزنہٕ ہیٚرِ کیٛاہ چھُ دَپان پٮ۪ٹھ۔ یہِ چھُ وَنان بٕتھِس کُن، وۄنۍ چھُ تٔمِس دٔلیٖل، پَگاہ کیٛاہ گژھِ، کٲلۍکٮ۪تھ کیٛاہ گژھِ۔ کیٛازِ وۄنۍ چھُنہٕ أمِس ہُہ گاش کینٛہہ، أمِس چھُ وۄنۍ مٔزیٖد گاش۔ ہُمہِ گاشہِ سۭتۍ ٲس نہٕ أمِس گٲڑۍ تہِ یِوان اَتھِ۔ ہُمہِ گاشہِ سۭتۍ ٲس نہٕ أمِس یِوان اَتھِ جُٹ کُس چھُ تہٕ پونٛسہٕ کُس، مول کُس چھُ تہٕ موج کُس چھُ، ما حرام کیٛاہ چھُ تہٕ حلال کیٛاہ چھُ۔ تَمہِ گاشہِ سۭتۍ اوس یہِ لتہٕ موٚنٛڈ کران کیٚمٮ۪ن کرٛیٖلن، مگر وۄنۍ بنیو أمِس سُہ گاش۔ أمِس چھُ دپان اللہ تعالیٰ، ہتا آز چھُ ژےٚ وۄنۍ تیز گاش، وٕچھ میٲنۍ قۄدرت، وٕچھ میون کیٛاہ چھُ ژےٚ وٕچھُن۔ اَتہِ ییٚلہِ وٕچھان چھُ پتہٕ یہِ عٲرِف اَتھ مقامس پٮ۪ٹھ، سُہ چھُ وٕچھان، وَنان پتہٕ، وٕچھُم ہورٕ کینٛہہ نَے تہٕ یورٕ کینٛہہ نَے۔ سُہ زَن مےٚ وٕچھ نہٕ وۄنۍ کِہیٖنۍ، سوائے کیٛاہ تام ذات، کُس تام راز، یُس نہٕ اَسہِ فِکرِ تَرِ۔ وٕچھُم ہورٕ کینٛہہ نَے تہٕ یورٕ۔ یہِ کینٛہہ نَے معنی، اَمیُک معنی گوٚو، اگر ظٲہری پٲٹھۍ معنی کَروس، نہ سا چھُ یورٕ کینٛہہ، نہ چھُ ہورٕ کینٛہہ تہٕ نہ چھُ ہورٕ کینٛہہ۔ مگر یہِ کینٛہہ نہٕ چھُ سۄ ذات، سۄ ذات أتھۍ پٮ۪ٹھ چھُ سورُے دٔڑ۔ یِہوٚے کینٛہہ نہٕ چھُ مٔہۍ سٕنٛز پَکھ۔ ییٚلہِ اَتھ معنی کَرو یِہوٚے، کیٛازِ مٔہۍ سٕنٛزِ پَکھِ تہِ وَنو أسۍ، اے، یہِ کیٛاہ چھُ؟ یہِ چھُنہٕ کِہیٖنۍ۔ أسۍ چھِ بَڑٮ۪ن بَڑٮ۪ن چیٖزَن تہِ وَنان، یہِ چھُنہٕ کِہیٖنۍ۔ ییٚتٮ۪ن پَتہٕ یہِ مقام گوٚو، أمِس چھُ وَنان خۄدا، وَن سا کیٛاہ وٕچھُتھ وۄنۍ؟ یہِ چھُ وَنان، وٕچھُم ہورٕ کینٛہہ نَے تہٕ یورٕ کینٛہہ۔ مےٚ نَے وٕچھ نہٕ کِہیٖنۍ۔ مےٚ وٕچھ اَکھ زٲے جار۔ زٲے جار معنی گوٚو یہِ نہٕ اَتھَس منٛز یی۔ زٲے جار گوٚو یہِ نہٕ فوٹوَس منٛز یی۔ زٲے جار گوٚو یہِ نہٕ ژوٗرِ تھاوُن، کَتھ منٛز تھاوُن؟ گوٚو خۄداے سٕنٛز ذات چھِ زٲے جار۔ ییٚتٮ۪ن فلسفہٕ چھُ أسۍ پٮ۪وان، ییٚتٮ۪ن علمِ ظٲہِر چھُ پٮ۪وان، ییٚتٮ۪ن یِم کھنٛڈ کٲنٛسہِ دانہَس کھولنہٕ یِن نہٕ یِم زٲے جارٕکۍ یِم گنٛڈ چھِ، تہٕ أتی چھُ، کیٛازِ أمۍ کَتہِ ووٚن یہِ ٹٔرٕم؟ وٕچھُم ہورٕ، یہِ چھُ طریٖقتٕچ ٹٔرٕم، یہِ چھُ صوٗفیتٕچ ٹٔرٕم، یہِ چھُنہٕ اِنجیٖنرَس بِچٲرِس پَتہ کِہیٖنۍ۔ یہِ بَنایہِ لال چوک، بَنایہِ اَمہِ خٲطرٕ، مگر ییٚتٮ۪ن ہیٚکہِ نہٕ یہِ ؤنِتھ مٔہۍ سٕنٛز پَکھ کیٛاہ چھِ۔ أمِس چھِ کٔدلٕچ پَتہ، أمِس چھِ یِم چیٖز، أمِس یِہوٚے ڈاکٹر، یُس بوٚڑ بارٕ ڈاکٹر آسہِ، خاص ہیڈوٕنیُک ڈاکٹر نِمون، صٲرُک ہیڈ آف ڈِپارٹمنٹ نِمون، أمِس وَنو مٔہۍ سٕنٛدِ پَکھِ پٮ۪ٹھ دَرِ حظ دُنیا، یہِ کَتہِ لیکوڈ؟ دَپہِ، ژٕ کَتہِ چھُکھ، ژٕ ما چھُکھ گامُک موٚتمُت؟ یہِ ہیٚکہِ ژےٚ پرچہِ اَتھ پٮ۪ٹھ۔ مگر کیٛازِ ژےٚ تٔمِس بِچارَس چھُنہٕ خطا؟ تٔمۍ چھُ بَجہِ بَجہِ دوا کِتاب پَجمَژٕ، یَتھ مُختٔلِف دوا۔ تٔمۍ چھُنہٕ صوٗفیت کِس درسگاہَس منٛز حرف زان کٔرمٕژ کِہیٖنۍ۔ أمِس پَزِ وَنُن، ہے گوٚبرے، یہِ ہا آسہِ دٔلیٖل۔ کینٛہہ نَتہٕ کینٛہہ آسہِ، مگر بہٕ ہا چھُس اَمہِ نِش بے خبر۔ یَتھ تہِ پَزنَس نہٕ کَرٕنۍ، کٲنٛسہِ نۄقطہِ چِنی تہِ پَزٮ۪س نہٕ کَرٕنۍ۔ تہٕ وَنُن چھُ مےٚ یہِ کہِ ییٚتٮ۪ن بہٕ چھُس یَتھ صوٗفیت چہِ مجلِس منٛز آز، چھُس نا؟ یا باقٕے جایہِ تہِ چھُ آسان۔ اَتھ چھُ وجہ یِہوٚے کہِ کیٛاہ تام الفاظ اکھ زٕ ما آسن مےٚ تہِ تران فِکرِ۔ اَتٮ۪تھ مثلاً أکۍ صوٗفیَن ووٚن، یہِ ہسا یہِ، ستھ سمندر چھِ پٮ۪ٹھٕ میانہِ تالے، ٹھٔہرِتھ چھُ بر ہوا۔ ہوا، ٹھٔہرِتھ چھُ بر ہوا۔ آب دَرِ ہوہَس پٮ۪ٹھ۔ بیٚیہِ ستھ سمندر، أمۍ ووٚن نہٕ کول۔ سمندر چھُ اَکُے دُنیاہَس منٛز۔ سُہ چھُ ترٛےٚ حِصہٕ، أسۍ چھِ اَکھ حِصہٕ۔ تَتھ چھا ووت کُنہِ؟ مگر سُہ چھُ کُنہِ پٮ۪ٹھ دٔڑِتھ۔ یہِ صوٗفی چھُ وَنان، یہِ فقیٖر چھُ وَنان، میانہِ تالہِ پٮ۪ٹھ چھِ ستھ۔ دُنیاہَس منٛز چھُ اَکُے سمندر، سُہ چھُ زٔمیٖن پٮ۪ٹھٕے أکِس اَنٛدَس منٛز۔ یہِ فقیٖر چھُ وَنان، بہٕ ہسا چھُس صوٗفی، مےٚ چھِ یِتھی سمندر، اَمہِ کھۄتہٕ بٔڑۍ سمندر، تِمن چھُنہٕ ووت کُنے، تِم چھِ مےٚ تالہِ پٮ۪ٹھ، مگر ٹھٔہرِتھ چھِ بر ہوا۔ نہ چھُ میٲنِس مازَس پٮ۪ٹھ یَتھ نہ چھِ تِم ہیٚرِ کُن، نہ چھِ تِم بۄن، تِم حظ چھِ ٹھٔہرِتھ برہوا۔ تَلہٕ حظ سٲری علماء اَنوکھ أسۍ، یا ڈاکٹر، یا یِمے انجینئر وغٲرٕ، یِم ہٮ۪کن حظ یہِ ؤنِتھ؟ گوٚو، تَوَے چھُ اختلاف گژھان ییٚتہِ ظٲہری عٲلمَس تہٕ طریٖقت کِس عٲلمَس، سُہ کیٛازِ چھُ یِمَن محفلَن منٛز بیٚہوان؟ صوٗفیت چھُ اکھ دُنیا، صوٗفیت چھُ اکھ شہر، یہِ چھُ علمِ باطن، یہِ چھُ علمِ دل۔ اتھ علمس ووٚن سٲنۍ رسوٗلِ خۄدایس۔ علم چھُ زٕ۔ فرمووُکھ کم حظ کم، عرض کوٚرُکھ کم حظ علم زٕ چھِ۔ فرمووُکھ اکھ علم چھُ علمِ لسان، زیٚوِ ہُنٛد علم۔ یہِ ہسا چھُ حٲصِل گژھان درسگاہن منٛز، سکوٗلن منٛز، ہیٚچھان چھُ یہِ حرفہٕ زان۔ مثلاً اولُک بچہِ، اے سے انار، بے سے بطخ، گٔے نا؟ پتہٕ چھُ وارٕ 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 ہیوٚر کھسان، گژھان چھُ یہِ دٔہمہِ پاس، گژھان چھُ یہِ، ہیٚچھان چھُ یہِ مُختٔلِف زبٲنۍ، لیکھان تہِ چھُ، وَنان تہِ چھُ، پتہٕ چھُ لگان نوکری تہِ۔ یہِ ہسا گوٚو زیٚوِ ہُنٛد علم۔ زٮ۪و بِگڑے، یہِ علم بِگڑیو۔ مثلاً یِہوٚے آسہِ کران تقریٖر عربی پٲٹھۍ، انگریزی پٲٹھۍ، اگر أمِس اَڑکھٕے زٮ۪و گٔے، یہِ ہیٚکہِ بوٗزِتھ؟ وۄنۍ آسہِ لیکھان تہِ، کیٛازِ أمِس چھِنہ أچھَن گاش، یہِ چھُ لیکھان کِتاب، مگر أچھَن گٔے فرق۔ یہِ چھُ دَپان، مےٚ نہ چھُنہٕ وۄنۍ، یہِ چھُنہٕ وۄنۍ اخبار تہِ ہٮ۪کان پٔرِتھ، یہِ چھُنہٕ وۄنۍ گاڑِ ہُنٛد ناو تہِ پَران، کیٛازِ أچھَن گٔے سٲرٕے بصارت۔ یہِ چھُنہٕ وۄنۍ کٲشِر کَتھ تہِ کَران۔ أمۍ چھِ ہَتھ زبانہِ پَجمَژٕ، مگر ییٚلہِ وۄنۍ زبان بِگڑیس، گوٚو أہُنٛد علم، یہِ ظٲہری علم چھُ أمِس ییٚتھۍ ظٲہری دُنیاہَس منٛز ختم گژھان، ییٚلہِ بُجَر یِوان چھُ، ییٚلہِ أچھَن گژھان چھُس کیٛاہ تام، ییٚلہِ کَنَن زَر پٮ۪وان چھُس، أمِس برٛونٛہہ کَنہِ بولو انگریزی۔ أمۍ چھُ انگریزی منٛز تہِ PhD کوٚرمُت، عربیَس منٛز PhD۔ پتہٕ بولو أمِس تی، أمِس گٔے کٲشُر تہِ، یہِ چھُنہٕ وۄنۍ کٲشُر تہِ بوزان۔ یہِ چھُنہٕ نیٚچوِ سُنٛد تہِ بوزان وۄنۍ، کیٛازِ کَنَن گٔے فرق بوزنَس منٛز۔ گوٚو أمِس ما لوٚگ یہِ وۄنۍ علم اَتہِ بکار کِہیٖنۍ۔ مگر ییٚتٮ۪ن وۄنۍ ہُہ صوٗفیت شہر چھےٚ، تَتٮ۪ن ٲسِن یہِ کانَن ٲسۍ نہٕ سٲری، أچھ تہِ ٲسِن ؤتھِتھ، أمِس چھُ بوٗنۍ تران فِکرِ۔ یہِ چھُ یورٕ تہِ وَنان کَتھ۔ کیٛازِ یہِ چھُ تَتھ شہرَس منٛز وَسان، یَتھ کٲلۍ زٔڑۍ شاہ چھِ وَسان۔ اگر کُنہِ جایہِ کٲلۍ زٔڑۍ شہر آسہِ، نہ آسہِ اَتہِ بولُن، نہ آسہِ اَتہِ وٕچھُن، نہ آسہِ اَتہِ کَنَن بوزان کینٛہہ، اَتھ شہرَس منٛز تھاوُن ڈاکٹر، یہِ ہیٚکہِ علاج کٔرِتھ؟ اَتٮ۪ن اَنون انجینئر، یہِ ہیٚکہِ کینٛہہ کٔرِتھ؟ اَتٮ۪ن اَنون عٲلِم مُفتی، بوٚڑ مُفتی اَنون، علماء سٲری۔ پَتہٕ تھاوَکھ کٲلۍ زٔڑۍ شہرَس منٛز، تِمَن ہٮ۪کا یِم واز پٔرِتھ؟ تِہِنٛدۍ سوال بوزنا یِم؟ نہ بوزن کینٛہہ، کیٛازِ تِمن چھُ۔ مگر ییٚتٮ۪ن وۄنۍ عٲرِف آسان چھُ أتھۍ کٲلۍ زٔڑۍ شہرس منٛز، یتھ شہرِ صمٌ بکمٌ عمی چھُ ونان طریٖقتن، سُہ چھُ ونان تتہِ، بہٕ چھُس پکان تتہِ شہرس منٛز، بہٕ چھُس سفر کران تتھ شہرس منٛز۔ پتہٕ چھُ ونان سُہ، بہٕ کٲلۍ زٔڑۍ شہر رووُس۔ عٲرِف چھُ ونان اتٮ۪ن، بہٕ تہِ ہسا رووُس تتہِ، مگر أکہِ رٔنہِ بچووُس۔ روٚن چھُ ونان موزوٗرس، گاش چھُس آسان، زنٛگن چھُس نہٕ آسان طاقت، یِمن گاش چھُس آسان۔ ہُہ چھُ پانہٕ اوٚن۔ کُس؟ یُس پکن وول چھُ، سُہ چھُ دَپان، بہٕ رووُس اَتہِ، کیٛازِ گاش ما چھُس؟ یہِ چھُ یوکُن تہِ گژھان، یہِ چھُ یوکُن تہِ گژھان۔ دَپان، أتھۍ شہرس منٛز وُچھ مےٚ روٚن اکھ پتھر بِہِتھ۔ میٛانہِ لوٚگُس ٹھوٗکرٕ، کیٛازِ گاش ما چھُ مےٚ؟ أمۍ رٔنۍ ووٚن مےٚ، ہے، ژےٚ چھُے گاش، مےٚ دیُت ٹھوٗکرٕ، دوٚپُن، ہے، مےٚ نے گاش چھُ۔ دوٚپنَس، ژےٚ چھُے؟ دوٚپنَس، آ، گاش چھُ مےٚ۔ دوٚپنَس، وۄنۍ کیٛاہ کَرٕ؟ بہٕ کِتھ پٲٹھۍ پَکہٕ یَتھ شہرَس؟ دوٚپُن، مےٚ چھا پَتہ کِتھ پٲٹھۍ پَکَکھ؟ دوٚپنَس، ہے، ژٕ وَن مےٚ کینٛہہ۔ دوٚپنَس، وۄنۍ پَکناوَکھ بہٕ، مگر مےٚ ما چھےٚ زنٛگہٕ؟ زنٛگہٕ ما چھَس؟ دوٚپنَس، وۄنۍ کیٛاہ کَرو؟ دوٚپنَس، اگر ژےٚ ہٮ۪کَتھ چھے، ژٕ تُل مےٚ شانہِ پٮ۪ٹھ۔ کٔمِس ووٚنُن؟ أنِس۔ أنِس ووٚنُن، أمِس چھِنہ زنٛگَن طاقت۔ دوٚپنَس، بہٕ تُلَتھ۔ دوٚپنَس، ژٕ کیٛاہ کَرَکھ مےٚ شانہِ پٮ۪ٹھ؟ دوٚپنَس، بہٕ ہاوَے گایڈَنس۔ ژےٚ چھُے کَتٮ۪تھ چھُ نیرُن کھووُر، کَتٮ۪تھ چھُ نیرُن سیوٚدُے، کَتٮ۪تھ چھُ، مگر ژےٚ چھُے پَکُن۔ گوٚو، یُس یہِ صوٗفی آسان چھُ، یہِ چھُ تَتھ کٲلۍ زٔڑۍ شہرَس منٛز تہِ پَکان۔ أمِس چھُ موزوٗر نَکھَس پٮ۪ٹھ۔ پانہٕ چھُ یہِ اوٚن۔ آز یُس جسمانیت چھِ، سۄ چھِ أنۍ۔ کُس تام موزوٗر چھُ أمِس نَکھَس پٮ۪ٹھ، یُس نہٕ بیٚیِس اَتھِ یی۔ کٲنٛسے یی نہٕ سُہ موزوٗر اَتھِ۔ سُہ چھُ مےٚ تہِ نَکھَس پٮ۪ٹھ، وٕنکٮ۪س تہِ چھُ مےٚ نَکھَس پٮ۪ٹھ۔ بہٕ ہٮ۪کہٕ نہٕ تُہُنٛد ؤنِتھ، بہٕ وَنہٕ پَنٕنۍ کَتھ۔ کَس خرٲبی ہٕنٛز آسہِ ہے اَصٕل آسہِ۔ کیٛازِ اگر ژٕ وَنَے بہٕ، ژٕ دَپَکھ، ہے، مےٚ کوٚت ووٚنُتھ؟ مےٚ نہ سا چھُنہٕ، بہٕ وَنہٕ پَنُن۔ بہٕ چھُس تٔمۍ سٕے رٔنہِ سٕنٛدِ گاشہِ پَکان، نَتہٕ چھُس بہٕ اوٚن۔ اگر بہٕ ووتُس یور، رٔنہِ سٕنٛدے گاشہِ چھُس بہٕ پَکان۔ کیٛازِ روٚن چھُ مےٚ گایڈَنس ییٚتہِ ہاوان، ژےٚ کَپٲرۍ چھُ گژھُن نوٚو بہٕ، کَپٲرۍ بہٕ بڈگوم، کَپٲرۍ بہٕ واتہٕ۔ اگر وۄنۍ یِہوٚے وَنو بٔڑِس عٲلمَس، ژٕ وَن سا یہِ کٲلۍ زٔڑۍ شہر کُس چھُ، کٲلۍ زٔڑۍ شہر کُس چھُ؟ تہٕ أمۍ کیٛاہ ووٚن یہِ، أمۍ فقیٖرَن، بہٕ کٲلۍ زٔڑۍ شہر رووُس، مگر أکہِ رٔنہِ، أنِس موزوٗر نَکھَس پٮ۪ٹھ۔ أڑۍ چھِ وَنان رٔنِس، روٚن ما ہیٚکہِ موزوٗر؟ روٚن چھُنہ موزوٗر، سُہ ما تُلہِ کِہیٖنۍ، اوٚن ہیٚکہِ۔ أنِس موزوٗر نَکھَس کٮ۪تھ، اَصلی چھُ یی، أنِس موزوٗر نَکھَس کٮ۪تھ، ہرگاہ بوزَکھ یہِ چھے کَتھ۔ بہٕ کٲلۍ زٔڑۍ شہر رووُس، مگر أکہِ رٔنہِ بچووُس، أنِس موزوٗر نَکھَس کٮ۪تھ۔ اگر تمام کٔشیٖرِ ہٕنٛدۍ علماء، کیٛازِ یہِ کَتھ واتہِ نا کُنہِ عوامَس؟ تمام کٔشیٖرِ ہٕنٛدۍ علماہَن چھُس بہٕ گُزٲرِش کران، تَلہٕ سا اَتھ سٔمِو، اَتھ کیٛاہ، یہِ کُس شہر چھُ، یہِ أنۍ زٔڑۍ شہر کیٛاہ چھُ، یِم سَتھ سمندر کَتٮ۪تھ چھِ ٹھٔہرِتھ ہوا؟ مثلاً ترٛےٚ چیٖز ؤنۍ مےٚ، بیٚیہِ یہِ مٔہۍ سٕنٛز پَکھ، اَتھ منٛز ووٚن أمۍ، 18,000 عالم چھِ اتھ پتھِ پٮ۪ٹھ دٔرِتھ۔ گوٚو، یِم چھِ تِم ٹٔرمہٕ، یِم ساسہٕ بد چھِ، یِم لچھِ بد چھِ یِم۔ اسہِ کٔر ترٛٮ۪ن لفظن ہٕنٛز کتھ۔ مٔہۍ سٕنٛدِ پتھِ پٮ۪ٹھ چھِ 18,000 عالم۔ پتہٕ ووٚنُکھ لوح قلم تہِ چھُ أتھۍ پٮ۪ٹھ، ارض و سماوات تہِ چھِ أتھۍ پٮ۪ٹھ، کوہ بیابان تہِ چھِ أتھۍ پٮ۪ٹھ، مٲدان تہِ چھِ أتھۍ پٮ۪ٹھ۔ گوٚو، چیٖز ترٛووُکھ نہٕ کانٛہہ۔ اکھ 18,000 عالم، بیٚیہِ یہِ 18,000 عالمن منٛز چھُ، یہِ چھُ شُمارس تِتھ پٲٹھۍ۔ یہِ ہسا چھُ مٔہۍ سٕنٛدِ پتھِ پٮ۪ٹھ۔ تہٕ گوٚو کینٛہہ نتہٕ کینٛہہ راز آسہِ، مگر یِہوٚے راز اگر أسۍ عوامس منٛز ونو چھُ کیٛاہ، تِمن یی نہٕ یہِ سمجھ۔ یہِ یی تٔمۍ سٕے سمجھ یُس اتھ شہرس منٛز بسان آسہِ۔ کیٛازِ فرمو رسول پاک، بہٕ چھُس علمُک شہر، انا مدینۃ، یہِ ووٚنُن نا۔ سُہ شہر چھُنہٕ کٲشِر پٲٹھۍ، یہِ آسہِ چوٗلہٕ ساس، یہِ آسہِ بوٚڑ شہرا، اتھ شہرس چھُنہٕ اندٕے۔ تتھ شہرس ییٚمِچ باوتھ کٔر سٲنۍ رسول پاکن، انا مدینۃ العلم۔ بہٕ چھُس امیُک شہر، یعنی یہِ چھُ 18,000 عالمو کھۄتہٕ تہِ بوٚڑ شہر اکھ۔ تہٕ پتہٕ فرمووُکھ علی بابہا، اگر اور آسیو یُن، تیٚلہِ یِیِو دروازٕ کِنۍ۔ أسۍ زاے یتھ کمرس منٛز۔ اگر أسۍ دارٮ۪و کِنۍ اژہن، نۄم ٲسۍ وٕچھان، اسہِ ژھیٚنۍ پرچہِ۔ دوٚپ، تۄہہِ چھُوا ژوٗر کرٕنۍ دارٮ۪و؟ گوٚو کیٛاہ دروازٕ اوس؟ گوٚو دروازٕ کِنۍ چھُ ہر جایہِ گژھُن، ہر جایہِ گژھُن، بٔڑِس گیٹس کُنہِ جایہِ تہِ۔ تہٕ ییٚتٮ۪ن پتہٕ فرموو، اگر تۄہہِ شوق چھُو اتھ شہرس منٛز اژُن تہٕ پتہٕ اتٮ۪ن حرفہٕ زانان حٲصِل کرٕنۍ، گۄڈٕ وات گیٹس نِش۔ گیٹس نِش چھُ ضروٗری واتُن۔ ہر چیٖزس چھُ گیٹ، اسہِ تہِ چھُ گیٹ، یہِ چھُ گیٹ سانہِ وجوٗدس۔ تہٕ بہرحال أسۍ زیٹھو نہٕ زیادٕ کینٛہہ۔ تہٕ ییٚتٮ۪ن مےٚ ووٚن کہِ علماء سٲنۍ آسن حٲران گژھان، مگر تِمن چھُس بہٕ معٲفی منٛگان۔ تُہۍ بِہتو أکسٕے جایہِ بیٚہمہٕ ہا، یہِ ووٚن مےٚ، یہِ اوس مےٚ وُمرِ آرزوٗ، یہِ گوٚو نہٕ مےٚ وُنہِ پوٗرٕ۔ تَمہِ پَتہٕ آو کانٛہہ تۄہہِ نِش؟ کانٛہہ اکھ نہ حظ، وٕنکیٚس چھُس بہٕ ٹوٗل تاران۔ کٕہٕنۍ گوٚو نہٕ؟ آیا کانٛہہ نہ حظ، أسۍ چھِ پرٛٮ۪تھ دۄہ وَنان، أسۍ چھِ پرٛٮ۪تھ دۄہ وَنان۔ حالانکہِ تِم تہِ ہیٚژے تَمہِ دۄہ ہُہ یہِ وغٲر، نہ تِمن بہٕ ویوٚد، نہ تِم مےٚ ویٚدۍ۔ ییٚلہِ زَن قرآنَس کٲم ہٮ۪مو، قرآن چھُ وَنان، اگر ہسا تۄہہِ نِش کانٛہہ مُنافِق یِیہِ، یہِ کٲنٛسہِ ہُنٛد مُنافِقت ہٮ۪تھ یا چونُے مُنافِقت ہٮ۪تھ، اَتھ مہ سا کر بَس کِہیٖنۍ۔ أتی بیٚہناوُن سا یہِ نفر، پتہٕ اَنُن سُہ نفر تہِ، پتہٕ کر سا تحقیٖقات۔ ہرگاہ نہ سا تحقیٖقات کرکھ، تیٚلہِ ہسا وسان چھُ فتنہٕ، تیٚلہِ ہسا واتہِ نۄقصان علاقس، تیٚلہِ ہسا واتہِ نۄقصان سماجس۔ یی کوٚر تِمو تَمہِ ساتہٕ، بہٕ چھُس تَمہِ پتہٕ تہِ وَنان، تِہنٛزٕے چھےٚ مِنت، تِہنٛزٕے چھےٚ مِنت۔ مثلاً، أسۍ وَنو تِمن چھُ، أسۍ کرو تِمن احترام علمُک۔ تِمن چھُ علم پوٚرمُت، تِمن چھِ ڈگری۔ بہٕ چھُس اکھ عارف، یہِ وَنان چھُس بہٕ ییٚتٮ۪تھ تہِ، چھُس بہٕ گرِ تہِ وَنان۔ سُہ عارف بے تعلیٖم، عارفس تہِ چھےٚ قٕسم۔ یا أکہِ نۄم تہِ چھِ زمیٖندار، مگر یِم چھِ شوٗبدار زٔمیٖن، یِم چھِ سٲرسٕے کشمیٖرس اَسہِ سبزی دِوان، یِم چھِ ڈٮ۪کہٕ بٔدۍ زمیٖندار۔ مےٚ چھُ پٮ۪وان سورُے اَنُن مانہٕ پٮ۪ٹھَے، مگر توتہِ وَنہٕ بہٕ پانَس، بہٕ چھُس بہٕ نَے کِہیٖنۍ چھُس۔ گوٚو، ییٚتٮ۪ن مےٚ یِم چیٖز چھِنہٕ، تَتٮ۪ن آسہِ نہٕ مےٚ ادب تہِ، اَمے حساب آسہِ نہٕ مےٚ ادب تہِ کِہیٖنۍ۔ لہذا یِمن عٲلمن چھُس بہٕ گُلۍ گٔنڈِتھ ییٚتٮ۪ن احترام کران۔ مگر اگر وٕنہِ تہِ تِم بیٚہن، کانٛہہ، بہٕ چھُس وٕنکیٚس الگٲب یور آمُت، بہٕ روزان ییٚتہِ الگ۔ پتہٕ اگر پگاہ یِن، بہٕ روزٕ راتس ییٚتہِ۔ اگر کٲلۍ کٮ۪تھ یِن، بہٕ روزٕ دۄن دۄہن ییٚتہِ۔ کِہیٖنۍ پرواے چھُنہٕ۔ أسۍ یہِ کرو منڈلِس منٛز بیٚہمو، چایا چمو یِکوَٹہٕ، ترٛیش داما چمو یِکوَٹہٕ، لال مٔتۍ کرو یِکوَٹہٕ۔ پتہٕ گژھو مُلاقات۔ یتھ گُفتہٕ شنید ونان، یتھ ڈائیلاگ پراسیس أسۍ ونان۔ لڑایو سۭتۍ چھِ کم مسلہٕ اندان، لیکو سۭتۍ چھِ کم مسلہٕ اندان، تیزرٕ سۭتۍ چھِ کم مسلہٕ اندان، کتھِ باتھِ سۭتۍ چھِ اندان۔ کانٛہہ گرٕکۍ مسلہٕ آسان، گامٕکۍ مسلہٕ آسان، ورلڈ لیولہِ پٮ۪ٹھ۔ پوٚتُس چھُ مٲلۍ پٔتھرن تہِ چھُ تضاد آسان، مگر پتہٕ چھُ ہمسایہِ تہِ یِوان۔ تہٕ تۄہہِ مٲلۍ پٔتھرن دۄن کیٛاہ چھُ؟ نیٚچوٗ ونان دٔلیٖل، مول، مسلہٕ چھُ کالچس حل آسان گوٚمُت، نۄشن تہٕ نۄشہِ تہٕ ہشہِ تہِ چھُ آسان تضاد۔ پتہٕ چھُ ہمسایہِ یِوان، تۄہہِ ژےٚ کیٛاہ گوٚبری خطا؟ تَلہ ییٚمِس ونان چھِ ہمشیرس، تَلہ ژٕ تہِ وَن پنٕنۍ دٔلیٖل، کالچس چھِ أکسٕے جایہِ آسان۔ گوٚو، یۄس تہِ مسلہٕ وُنیُک تام یتھ دُنیاہس منٛز اوس یا چھُ، سُہ چھُ کتھ باتھِ سۭتۍ، مٔدریر سۭتۍ، یِکوَٹہٕ بیٚہنہٕ سۭتۍ مسلہٕ گژھان حل۔ نہ، مسلہٕ چھُ دُنیاہس منٛز۔ یِم چھِ زامٕتۍ اَسہِ آدمہٕ سۭتۍ گرِ زایہِ یِم مسلہٕ۔ یِم یِن اَسہِ، یِم یِن پیغمبرن تہِ، یِم یِن عام۔ مگر کانٛہہ مسلہٕ چھُنہٕ لورٮ۪و سۭتۍ اندیومُت۔ تَمہِ سۭتۍ چھُ قونوٗنی کاروٲیی گژھان، تَمہِ سۭتۍ چھُ پرچہٕ ژھٮ۪نان، تَمہِ سۭتۍ چھُ جیل گژھان، تَمہِ سۭتۍ چھُ مران کانٛہہ، تَمہِ سۭتۍ چھُ نۄقصان واتان ہر لحاظ۔ خۄدا دِیِن تَمہِ نِش، یہِ ہسا یہِ نجات اَسہِ۔ اگر بہٕ چھُس ییٚکیٛاہ ٹوٗپۍ دار، مےٚ کیٛاہ لَگہِ تِمن ٹوٗپۍ دار؟ مےٚ چھَنہٕ یہِ 100 ٹوپہِ معٲفی مٔنٛگمٕتۍ۔ اگر یوٗر یِن نوبہٕ، بہٕ زانٕے نہٕ نوبہٕ، یہِ چھُ گۄڈٕنیتھ بُگام، بُگام۔ بُگام، بُگام کیٛاہ؟ اگر بُگامٕے یہِ، ہسا دۄیہِ دۄہہِ ییٖتن، بہٕ روزٕ دۄن دۄہن ییٚتہِ۔ خۄدایَس پٮ۪ٹھ روزٕ بہٕ دۄن، گرِ کرٕ بہٕ فون، بہٕ ہسا روزٕ دۄن دۄہن ییٚتہِ۔ پتہٕ کیٛاہ گوٚو؟ کہِ تِم بیٚہمو، اَسہِ ما چھُ خۄداے دِنۍ نجات کاٹھِ کرنہِ اکھ أکِس ییٚتہِ۔ بہٕ کرٕ خدمت۔ ییٚتٮ۪ن آسہِ چاے، بہٕ لاگہٕ پننی پونٛسہٕ۔ لٲلہس پٮ۪ٹھ کہِ خرچہٕ گژھِ یتھ بُگامس منٛز، تہِ کرٕ نہٕ بہٕ بُگام کِس، بہٕ کرٕ پنٕنۍ پٲٹھۍ کیٛاہ آسہِ مےٚ کرُن، تہٕ بہٕ کرٕ سُہ خدمت۔ تِم ؤنۍ تہٕ کیٛاہ چھُ وَنان۔ تہٕ بہرحال کَتھ کَرو نہٕ وۄنۍ زیادٕ زیٖٹھ۔ بِلکُل جناب، یہِ گژھِ یہِ مُختصرن کرو أسۍ تۄہہِ نِش زانُن کہِ ییٚتہِ زَن محفلِ سماع چھےٚ شروٗعاتَس منٛز کَتھ تُلے۔ محفلِ سماع ییٚتہِ أسۍ وٕچھان چھِ، اکھ فنکار چھُ پننہِ فنُک مُظٲہرٕ کران تہٕ بیٚیہِ تِمن صوٗفی کرامن ہٕنٛدۍ اشعار پٔرِتھ، یِم زَن مُختٔلِف پننہِ پننہِ طور مطلب ژاران چھِ۔ ییٚتہِ زَن محفلِ سماع کینٛژن، یِم زَن صوٗفی کرامن ہُنٛد وَنُن چھُ کہِ یہِ ہسا گوٚو سمیع البصیر، وٕچھُن تہٕ بوزُن۔ اتھ مُتعلق کیٛاہ روزن تُہنٛدۍ خیالات؟ کیٛاہ یہِ چھا یہِ ساز واے، یہِ چھا محفلِ سماع، یِم اشعار پران، تہٕ اتھ پٮ۪ٹھ کیٛاہ روزن تُہنٛدۍ خیالات؟ یہِ چھُ سوال، یُس یہِ سازُک چھُ، کٲشِر پٲٹھۍ ساز چھا اتھ سۭتۍ ضروٗری؟ یُس یہِ ساز چھُ، ییٚلہِ أسۍ گہرٲیی منٛز گژھو، ساز، گہرٲیی منٛز ساز کیٛاہ گوٚو؟ اِنسان سُنٛد وجوٗد چھُ بذاتِ خود ساز۔ اتھ چھِ سازس پٮ۪ٹھ آمٕژ دِنہٕ تخلیٖق۔ پتہٕ ییٚلہِ یہِ پۄختہٕ گوٚو، ادٕ ترٛووُکھ اتھ روح منٛز۔ ییٚلہِ یہِ پۄختہٕ گٔے اُہُنٛد جسم، اتھ آیہِ واریاہ مرحلہٕ۔ ییٚلہِ أسۍ ونو، وُنہِ اوس اتہِ، وُنہِ اوس ژرٲرۍ گٮ۪وان، یُس سُہ ژرٲرۍ، تٔمۍ کٔر شاید کتھ تُراب۔ گۄڈٕنیُکُے مِصرٕ ووٚن تٔمۍ، کیٛاہ تام تُراب۔ تُراب گٔے لژھ۔ لژھ، أسۍ ونو نہٕ وۄنۍ یہِ لژھ، لژھ، یۄس زن کرنٹ۔ سٲنۍ ساہ چھِ لژھِ ہٕنٛز۔ مگر اتھ لژھِ آیہِ واریاہ مرحلہٕ۔ ییٚلہِ واریاہ مرحلو مٔنٛزۍ، واریاہو سختیو مٔنٛزۍ، واریاہو قٲلبو مٔنٛزۍ ییٚلہِ یہِ درٛایہِ، پتہٕ ییٚلہِ یہِ پونٛدِ بٔرٕکھ، کتھ پونٛدِ بٔرٕکھ؟ أسۍ ونو یتھ کرٛالس منٛز پونٛدِ، سۄ تہِ چھِ کوٚنٛد اکھ، امہِ کھۄتہٕ ہتھ گنہٕ دزان تہٕ وُہان۔ ییٚلہِ تتہِ یہِ پۄختہٕ درٛایہِ، بنیو جسم، پۄختہٕ درٛایہِ، ییٚلہِ آواز دِژٕن یِتھ پٲٹھۍ، یہِ کیٛاہ تہِ گٔے آواز، گٔے نا جسمس؟ تٔمۍ تہِ دِژ آواز، کۄس آواز آسہِ؟ پتہٕ دپان اللہ تعالیٰ، ییٚلہِ مےٚ زون یہِ گٔے پۄختہٕ، پتہٕ ترٛوو مےٚ اتھ منٛز جوہر۔ جوہر معنی گوٚو سۄ ذات، سُہ چیٖز، ییٚمہِ سۭتۍ أمۍ پکُن ہیوٚت۔ کُنہِ ساتہٕ درٛاے آواز یٲژ، ییٚلہِ یہِ پۄختہٕ گوٚو، مگر پوٚک نہٕ کینٛہہ، کتھ کٔرٕن نہٕ کینٛہہ، وُچھُن نہٕ کینٛہہ۔ پتہٕ ہسا زون مےٚ یہِ گوٚو پۄختہٕ۔ پتہٕ دوٚپُن، "فنفخت فیہ روحی۔" قرآن ونان، بس دیُت مےٚ أمِس پھۄکھ، ترٛوو مےٚ أمِس پنُن روح اتھ قالبس۔ مگر کر ترٛوونس؟ ربہِ منٛز ترٛووُن نہٕ، ژھٔٹسٕے آبس منٛز ترٛووُن نہٕ، ژھڑے لژھِ منٛز ترٛووُن نہٕ۔ ییٚلہِ یہِ اَڑکٮ۪ن مرحلن منٛز وٲژ، یہِ سانہِ قالبٕچ یہِ میٚژ مُختٔلِف مرحلہٕ دٔپِتھ، "فنفخت فیہ روحی"۔ ٹاکارٕ قرآنٕچ دٔلیٖل چھےٚ۔ اَمہِ پتہٕ ہسا ترٛوو مےٚ تُہنٛدِس اَتھ ٲسس منٛز، ٹیٹھ چھُنا یِہوٚے، اَتٮ۪ن ترٛوو مےٚ أمِس پھۄکھ۔ اَمہِ پھۄکھ سۭتۍ گوٚو یہِ زِندٕ۔ گوٚو، یہِ پھۄکھ آو نہٕ وَتہِ پٮ۪ٹھ ترٛاونہٕ، یہِ آو نہٕ کُلٮ۪ن پٮ۪ٹھ ترٛاونہٕ، یہِ آو أکِس قالبس منٛز ترٛاونہٕ۔ ییٚلہِ سُہ پۄختہٕ گوٚو، لژھِ پٮ۪ٹھ تَتھ پۄختہٕ گژھنس تام چھُ واریاہ مرحلہٕ۔ اتھ آیہِ ماٹھ تہِ دِنہٕ، اتھ آو آب تہِ ترٛاونہٕ، یہِ آیہِ ہۄکھناونہٕ تہِ، یہِ گٔے اَڑٕ ہوٚچھ تہِ، یہِ گٔے اَڑٕ گٲر تہِ، پتہٕ گٔے یہِ کونجہِ منٛز پۄختہٕ۔ أتھۍ ووٚن رنگا رنگ، کرٛالن بانہٕ تُرِ رنگا رنگ، بیوٚن بیوٚن کوٚرنکھ نقوٗش۔ نقوٗش گٔے واریاہن، کانٛہہ چھُ وۄنۍ ژھوٚٹ پہم، کانٛہہ چھُ زیوٗٹھ پہم، کانٛہہ چھُ سیاہ پہم، کانٛہہ چھُ وۄنۍ مُختٔلِف چھِ آواز، مُختٔلِف چھُ رنگ، کانٛہہ چھُنہٕ کٲنٛسہِ سۭتۍ رلان۔ یہِ گٔے کٲرۍگٔری، یہِ گٔے کرٛالہٕ سٕنٛز، بٔڑِس کرٛالہٕ سٕنٛز کٲرۍگٔری۔ کرٛالن بانہٕ تُرِ رنگا رنگ، بیوٚن بیوٚن کٔرنکھ نقوٗش، کینٛہہ درٛاے ۂلۍ کٔلۍ تہٕ کینٛہہ درٛاے جانان۔ گوٚو، پتہٕ آیہِ اتھ، أمِس ووٚنُکھ اَتہِ، یہِ کرٛال کس ووٚنُکھ تیٚلہِ؟ یہِ ووٚنُکھ نا خۄدایس؟ یہِ چھُنا، أمۍ چھِنا یِم بانہٕ تھُرمٕتۍ؟ کایناتٕکۍ بانہٕ تھُرمٕتۍ چھِن، چرندو پرند چھِ اتھ منٛز، کیٚمۍ کرٛل چھِ اتھ منٛز، أسۍ انسان چھِ یِوان اتھ منٛز، چاروٲے چھِ یِوان اتھ منٛز، مُختٔلِف قٲلبن منٛز کٔرۍ أمۍ یہِ۔ تہٕ غرض، یِہوٚے ساز چھُ، یُتھُے ساز ییٚتٮ۪ن چھُ بچہِ، اوس وُنہِ ییٚتٮ۪تھ لۄکُٹ بچہِ اور۔ گژھ تُہۍ کٔرِو ٹراے۔ ییٚمہِ ساتہٕ ریڈیوَس پٮ۪ٹھ کینٛہہ ساز آسہِ، ٹی وی یَس پٮ۪ٹھ، یہِ بچہِ چھُ لگان یِتھ پٲٹھۍ بتہٕ۔ یہِ چھُنہٕ بتہٕ کھٮ۪وان، دَپان چھِ، "مےٚ ہاو فون"، تَتھ منٛز چھِ تِم رقص کران، تَتھ منٛز چھُ یِہوٚے ساز ہیوٗ آسان۔ یہِ چھُ بتہٕ کھٮ۪وان، یوکُن چھُ آسان فونَس کُن نظر۔ تجرُبہٕ کٔرِن أزِکۍ۔ بچہِ چھُنہٕ وۄنۍ کھٮ۪وان یہِ بتہٕ، ییٖتِس کالَس نہٕ تٔمِس لاگان چھُ مول موج، سُہ کینٛہہ گٮ۪ونا گٮ۪ونا ساز اورٕ یورٕ۔ بتہٕ تہِ چھُس پتہٕ آبراوان، أمِس چھَنہٕ پَیی وۄنۍ مےٚ چھُ بتہٕ آبراوان، یہِ چھُ ہوکُن توجہ۔ گوٚو کامیاب گژھان چھُ مول موج آز، یہِ ہسا یہِ بچس 10 مِنٹن اَمہِ ساتہٕ فونس کُن وٕچھنہٕ سۭتۍ، ییٚتٮ۪ن سُہ تتٮ۪ن تِم آوازٕ بوزان چھِ۔ یِہوٚے چھُ اِنسان سُنٛد، یتھ منٛز نہٕ ساز آسہِ، ییٚلہِ یتھ جلدس منٛز نہٕ ساز آسہِ، یتھ وجوٗدس منٛز نہٕ ساز آسہِ، سُہ چھُ مردٕ، سُہ چھُ مردٕ۔ تہٕ عٲرفس چھُ یہِ ساز آسان، أمِس چھُ اتھ سازس سۭتۍ، ییٚلہِ شٲعر چھُ، شٲعرن وۄنۍ کتھ نظمس منٛز، مگر یہِ چھُنہٕ تیوٗت اثر تھاوان اگر یہِ خٲلی سازٕ ورٲے پرو۔ اثر دِیہِ، مگر تیوٗت دِیہِ نہٕ۔ ییٚمہِ ساتہٕ یہِ رباب، ییٚمہِ ساتہٕ یہِ سارنگ، یِم چھِ اِنسان سۭتۍ اتھ جُز مُختٔلِف طریٖقس منٛز۔ تہٕ نوٚٹ وغٲرٕ آسان چھُ، اتھ چھُ ہۄ کتھ تہٕ ہُہ ساز رلان۔ یتھ سِرگوم پتہٕ ونو، یتھ تال وغٲرٕ ونو۔ اتھ چھُ یکدم اکھ وجدٲنی کیفیت گژھان۔ وجدٲنی چھُ وجدس منٛز یِوان، اولیاء چھِ وجدس منٛز آمٕتۍ، مولانا رومی چھُ وجدس منٛز، حضرت امیر کبیر چھُ وجدس منٛز آمُت، شمس تبریز چھُ وجدس منٛز آمٕتۍ، سٲری فقیٖرِ خۄدا چھِ وجدس منٛز آمٕتۍ۔ سُہ چھُنہٕ کانٛہہ کانٛہہ یُس نہٕ وجدس منٛز یہِ ہسا یِم آواز بوٗزِتھ پتہٕ یِوان چھُ۔ تہٕ بہرحال، یہِ گژھِ زیوٗٹھ موضوع، مۄختصر پٲٹھۍ ووٚن ٲخرس پٮ۪ٹھ أسۍ کیٛاہ وَنو، حقیٖقتٕچ یہِ پیغام یُس زَن یَتھ پروگرام کہِ ذٔریعہٕ، بزمِ مُلاقات کہِ ذٔریعہٕ سانٮ۪ن یارَن دوستَن تام واتناونٕچ کوٗشِش کٔر۔ تہٕ اَمہِ علاوٕ چھُ سون یہِ حق بَنان کہِ أسۍ یَژھو سماجَس تام سُہ پیغام دیُن۔ آز چھِ أسۍ وٕچھان مُختٔلِف جوان چھِ مُختٔلِف خرافاتَن ہٕنٛدۍ شِکار سَپدٕمٕتۍ، یِتھ کٔنۍ زَن نَشٕکۍ شِکار چھِ سَپدٕمٕتۍ یا مُختٔلِف، تِمَن خٲطرٕ کیٛاہ پیغام چھِو تُہۍ یَژھان واتناوُن؟ تِم چھِ وٕنکٮ۪ن زٕ ترٛےٚ قٕصہٕ یَتھ سٲنِس کشمیٖرَس منٛز کَرو أسۍ کَتھ۔ اَکھ گٔے ڈرٛگٕس، یِم زَن نشہٕ چیٖز چھِ، مولوی تہِ چھِ بٕتھِ مسجد منٛز وَنان، ریڈیوَس پٮ۪ٹھ تہِ چھِ یِم پرٛٮ۪تھ دۄہ وَنان، تہٕ باقٕے پُلیٖس چھِ، تِم تہِ چھِ کوٗشِش کران۔ تہٕ تِمن وَنہٕ بہٕ ڈوٗنۍ دٲرِتھ۔ یہِ چھُ گۄڈٕنیتھ اَسہِ مٲدیت، یَتھ نہٕ اَسہِ رۄپیہِ 10، یہِ چھُ اَسہِ اقتصٲدی لحاظ ختم کران۔ کیٛازِ ییٚمِس یہِ اَمیُک گژھِ، یہِ چھُ پَتہٕ ژوٗر کران۔ یہِ کَرِ وۄپرَس تہِ ژوٗر، گَرَس تہِ کَرِ ژوٗر۔ گوٚو یہِ اَکھ۔ تَمہِ پَتہٕ اوس وۄنۍ اَمیُک سہلٕے، رۄپیہِ 10 گٔیے، کِہیٖنۍ گوٚو نہٕ۔ اَمہِ پَتہٕ چھُ أمِس پنٛنِس جِسمَس واتان سُہ آزار، سُہ آزار کینٛژَس کالَس منٛز، ہاف ؤری لَگان، 2 ؤری لَگان، ییٚتٮ۪ن أمِس أنٛدرِم سِسٹَم سورُے چھُ آسان خراب گوٚمُت۔ پَتہٕ چھُ یہِ مول موج لَگان تاونَس، ییٚتٮ۪ن یہِ پَتہٕ ہسپتال وانان چھُ لَگان۔ کۭتیٛاہ بٮ۪مار چھِ وٕنکٮ۪س، جوان چھِ، کورِ چھِ، یِم چھِ ڈاکٹرو چھُٹی کٔرمٕتۍ۔ کیٛازِ أنٛدرِم سِسٹَم چھُ اَمی ڈرٛگسو سۭتۍ ختم گوٚمُت۔ یہِ کوٗتاہ تاوَن سان چھُ یہِ جوان قومَس تہِ، سماجَس تہِ ٲشناوَن تہِ، خاص کر پنٛنِس مٲلِس ماجہِ۔ یِمَن یہِ بیکبون آسان چھُ یہِ جوان، یِمو چھُ روٚچھمُت آسان یہِ کَرِ خدمت، مگر وۄنۍ چھُ مول موجی أمِس پَکناوان ہسپتالَن منٛز۔ یہِ چھُ المیہ، اَتھ چھُ وجہ ڈرٛگ۔ وۄنۍ روٗد بیٛاکھ، ییٚمِس تُہۍ اِشارٕ دِتُو، تِمَن چھُس بہٕ گُزٲرِش کران، حقیٖقت وٕچھِو، صراط المستقیٖم۔ اَسہِ آو وَننہٕ پرٛٮ۪تھ نٮ۪مازِ منٛز چھِ أسۍ پَران اهدنا الصراط المستقيم۔ پَتہٕ کۄس وَتھ؟ صراط الذين أنعمت عليهم۔ سۄ سیٚز وَتھ یَتھ پٮ۪ٹھ پَکَن والٮ۪ن انعامات آیہِ دِنہٕ۔ اَتھ چھُ پاسٹ ٹٮ۪نس۔ پٔکِو تَتھ سیٚزِ وَتہِ پٮ۪ٹھ یَتھ پٮ۪ٹھ انعامات آیہِ دِنہٕ۔ گوٚو، یِم کَتہِ آیہِ دِنہٕ؟ یہِ چھُ پاسٹ ٹٮ۪نس۔ پاسٹ ٹٮ۪نس معنی گوٚو، یِم چھِ انعامات آمٕتۍ کر تام دِنہٕ۔ یِم کَتہِ آیہِ دِنہٕ؟ وُنہِ چھِ قبرِ منٛز وَسنے۔ وُنہِ چھُ محشر لگنے۔ گوٚو، اکھ جماعت چھےٚ بندن ہٕنٛز، یِمن ییٚتھۍ دُنیاہس منٛز چھُ انعام تران۔ یِم اولیاء چھِ، دستگیر صٲب، سُہ بنیوٕ قبرِ منٛز دستگیر صٲب کِنہٕ ییٚتہِ بنیو؟ سُہ بنیو دُنیا، علمدارِ کشمیر رحمتہ اللہ علیہ۔ تہٕ ییٚلہِ سُہ ییٚمہِ دُنیا درٛاو، پتہٕ ووٚنکھا تس یہِ اوس علمدار، تٔمۍ ووٚنُکھ دُنیاہس منٛز۔ گوٚو، یِم چھِ انعامات، یِتھے پٲٹھۍ چھِ اولیاء کاملین۔ یِمے علماء ؤنۍتن، یِم کتہِ بنے؟ یِم چھِ پران، مثلاً، اولیاء ہٕنٛز واز چھِنہ پران۔ یِمن کرو سوال، تُہۍ ؤنِو سا، انعمت علیہم، اتھ کیٛاہ تو معنی؟ سیٚدِ وتہِ پٮ۪ٹھ پکن والٮ۪ن ونان اللہ تعالیٰ، مےٚ دِتۍ یِمن معنی، ووٚن گوٚو انعامات دِے۔ دُنیاہس منٛز دِتۍ۔ دُنیا چھُ یِہوٚے۔ بیٛاکھ چھُ ٲخرت، وُنہِ چھُ تور گژھُن۔ چھُنہ؟ تیٚلہِ کتھ دُنیاہس منٛز گوٚو؟ ییٚتھۍ دُنیاہس منٛز چھِ یِمن انعامات آیہِ دِنہٕ۔ گوٚو یہِ فقیٖرِ خۄدا، یُس ییٚتہِ ہِنٛدۍ ٲسۍ وٕنکٮ۪س چھِ، لون عبداللہ صٲب۔ ییٚتہِ کۭتیٛاہ اموات آسان یَتھ نوبُگس منٛز؟ ییٚتہِ آسہِ یِہوٚے یوت ییٚمہِ دُنیا درٛامُت۔ تِم کۭتیٛاہ رئیٖس آسان؟ تِم کۭتیٛاہ بٔڑۍ مٔہنی آسان؟ تِم کۭتیٛاہ پٔرۍمٕتۍ آسان؟ مگر آز ییٚتٮ۪ن یہِ محفِلِ سماع چھُ، ییٚتٮ۪ن دوٗرِ دوٗرِ لوٗکھ چھِ، ریڈیو کشمیٖر وٲلۍ تِم تہِ چھِ ییٚتٮ۪ن۔ یِم چھِ آمٕتۍ أکِس شخص سٕنٛدِ موٗجوٗب۔ سُہ گوٚو لون عبداللہ صٲب رحمتہ اللہ علیہ، یُس اَتھ تصوف کِس بارس منٛز، اَتھ شہرس منٛز اَکھ فرد اوس۔ بیٚیہِ کِنہٕ نوبُگ چھا؟ کِنہٕ بُگام کِس مقدمس نِش آمٕتۍ؟ کِنہٕ بُگام کِس کٲنٛسہِ ڈاکٹرس نِش آمٕتۍ؟ کِنہٕ بُگام کِس کٲنٛسہِ رئیٖسس نِش آمٕتۍ؟ یِم چھِ أمِس أکِس فقیٖرس نِش آمٕتۍ، فقیٖرِ خۄدایس نِش، ییٚتٮ۪ن وٕنکٮ۪س یِم خۄش چھِ سٲری، چھا؟ گوٚو، أمِس چھُنہ یہِ انعام توٚرمُت ییٚتہِ، مےٚ نہ یاد روزان۔ بُگام۔ أمِس چھُنہ بُگامسٕے منٛز یہِ انعام میوٗلمُت؟ ہُمن چھُنہٕ یہِ انعام میوٗلمُت کینٛہہ۔ ما تِم چھِ مٔمٕتۍ پننہِ جایہِ، قبرٕ آسن نہٕ وۄنۍ تِمن اڑٮ۪ن بِچارٮ۪ن، تِم کتٮ۪تھ چھِ۔ مگر ییٚمہِ سٕنٛز قبر یی خبر کر تہِ آسہِ۔ صحیح۔ اولیاء ہٕنٛز قبر چھِ تِتھے پٲٹھۍ۔ یِم تہِ اولیاء چھِ، تِمن چھِنہٕ تابان قبر چھِ، تِمن چھِنہٕ آستان أسۍ۔ ییٚلہِ تِمن ونو مقبر، تِمن ونو أسۍ آستان۔ ژرارُک آستان، مۄغل صٲبنہِ آستان، وغٲرٕ آستان۔ گوٚو، یِمن چھِ مےٚ باسان ییٚتھۍ دُنیاہس منٛز یِم انعامات تٔرمٕتۍ، ییٚتٮ۪ن یِم انعامات کیو ذٔریعو حیاتِ ابدی یِمو حٲصِل کٔرمٕژ چھےٚ۔ سُہ چھُ یِہوٚے تصوف، یِہوٚے صوٗفیت۔ تہٕ بہٕ چھُس گُزٲرِش کران، یِم جوان اَتھ بیٚیِس وَتہِ پٮ۪ٹھ لٔگمٕتۍ چھِ، تِمن چھُنہٕ کانٛہہ قدر۔ تِمن چھُ وۄستاد پیوٚمُت تَمی آیہِ، تِمن چھےٚ کَتھ یِوان تَمی آیہِ وَننہٕ۔ تِم چھِنہٕ پَتہٕ اورُک مانان کِہیٖنۍ۔ تِم کٔرِن سَر، تِم کٔرِن تحقیٖق، تِم ژھٲنٛڈِن پانہٕ صحیح وَتھ کیٛاہ چھِ۔ کیٛازِ سیٚز وَتھ ژھانٛڈنہٕ خٲطرٕ چھِ محنت لَگان۔ ییٚلہِ یہِ وۄنۍ بَنہِ گَرے، اَتھ چھِ محنت، اَتھ چھُ وٕچھُن یہِ سیٚز وَتھ۔ ییٚتٮ۪ن تِمن سیٚز وَتھ لَگہِ، ییٚتٮ۪ن تِہِنٛز زِندگی پوٚٹھ کھسہِ، خۄدا گژھِ خۄش، عوام گژھِ خۄش، موج بیٚنہِ یی پرٛزناونہٕ، حقیٖقت یی پرٛزناونہٕ، سۄے وَتھ کٔرِنۍ اختیار۔ تہٕ یہِ چھِ میٲنۍ گُزٲرِش۔ بہٕ چھُس ییٚتہِ خٲدِم، ادنا خٲدِم۔ أسۍ چھِنہٕ کٲنٛسہِ لیکھ کَڑان، أسۍ چھِنہٕ کٲنٛسہِ بوہو کَڑان۔ ہاں، تیزر چھُس بہٕ کُنہِ ساتہٕ کَڑان، مگر لیکھ بوہو کَڑنہٕ کینٛہہ، خۄداے دِنہٕ نجات۔ تہٕ أسۍ گٔے یِہِنٛدۍ خٲدِم، أسۍ چھِ عٲلمَن ہُنٛد خٲدِم، جوانَن ہُنٛد خٲدِم، ہمشیرَن ہُنٛد خٲدِم، ماجَن ہُنٛد خٲدِم، تُہُنٛد تہِ خٲدِم۔ الگٲب پرٛژھِو تۄہہِ یِم کینٛہہ سوالات، یہِ شیٖرزیو وارٕ، یہِ تۄہہِ بَران چھُ، کانٛہہ کَتھ آسہِ اورٕ یورٕ گٔمٕژ، تَتھ شیٖرزیو، کیٛازِ تُہۍ چھِو اَمِکۍ یہِ ہسا مٲہِر، اَصٕل پَتہٕ ییٚلہِ ترٛاوُن آسیو، ٹھیٖک پٲٹھۍ۔ بِلکُل۔ چلو، تُہُنٛد سٮ۪ٹھاہ شُکریہ وقت دِنہٕ خٲطرٕ۔ ناظرین محترم، یِم ٲسۍ اَسہِ سۭتۍ، یِم زَن وترہال علاقَس منٛز روزان چھِ، عبدالغنی بٹ صٲب، یِم زَن وقتَس سۭتۍ سۭتۍ وٕچھان سوشل میٖڈیاہَس پٮ۪ٹھ واریاہ زیادٕ، زَن کہِ روزان چھِ وقتَس سۭتۍ سۭتۍ یِم پروگرام واتناوان لُکَن تام، صوفیتَس مُتعلق درس دِوان چھِ۔ تہٕ أسۍ چھِ وٕچھان وقتَس سۭتۍ سۭتۍ یِہوٚے پیغام چھُ تۄہہِ سارنٕے دوستَن تام، یِم تہِ سٲنۍ نوجوان چھِ مُختٔلِف خرافاتَن ہٕنٛدۍ شِکار سَپدِمٕتۍ، تِمَن تام یِہوٚے پیغام یَکسٲنیتُک، مِلژارُک، ماے محبتُک پیغام۔ تہٕ آز یُس زَن لون عبداللہ رحمتہ اللہ علیہ سُنٛد یہِ دۄہ مَناونہٕ آو، یَتھ منٛز یِہِنٛدِس یومِ وِصالَس پٮ۪ٹھ محفِلِ سماعُک اِنعقاد سَپدیو، وادی کٔشیٖرِ ہٕنٛدۍ یِم تہِ مشہوٗر گُلوکار ٲسۍ، تِہِنٛدۍ اشعار پٔرِتھ، یِم تہِ عاشقَن ہٕنٛدۍ دِل شاد کٔرِتھ مُختٔلِف اندازٕ۔ تہٕ ٲخرَس پٮ۪ٹھ یِہوٚے چھُ پیغام تۄہہِ تامَتھ، دٕے نا مےٚ گٔجِم مَنہِ، سُے نا مےٚ وَنے آو۔ تہٕ ناظرین محترم، روٗزِو مزید جانکٲری۔